السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات۔ تمام سامعیٖن و ناظریٖنن ہٕنٛدِ خٲطرٕ چھُ انتہٲیی خوشی تہٕ مسرتُک تہٕ شادمٲنی ہُنٛد موقعہٕ کہِ پننہِ نوعیتُک اکھ ممتاز تہٕ منفرد ادارٕ معہد الہدیٰ لتعلیم البنات المعروف مدرسۃ البنات ہرناگس اندر چھُ نَیہِ ؤریُک داخلہٕ الحمدللہ شروع سپدن وول، ییٚمہِ خٲطرٕ تمام والدینن چھُ گُزٲرِش یِوان کرنہٕ کہِ فارم آسن اویلیبل انشاءاللہ مدرسۃ البناتس اندر تہِ، جامع اہل حدیث شیر باغس اندر تہِ، ضلعی دفترس اندر تہِ، بسم اللہ مسجد آسہِ بجبیارس اندر تہِ اویلیبل، بیٚیہِ آسہِ ہانگل گُنڈ کوکرناگس اندر تہِ اویلیبل، بیٚیہِ آسہِ جامع اہل حدیث شانگسس اندر تہِ اویلیبل انشاءاللہ العزیز۔ پگہٕے پٮ۪ٹھ کرن سٲری پیرنٹس یِم فارم حٲصِل کرنٕچ کوٗشش، اور یِمن فارمن ہُنٛد یُس زن لاسٹ ڈیٹ آسہِ، سُہ آسہِ 22 فیبروری انشاءاللہ العزیز، تہٕ 26 فروری آسہِ ایلیجبل ٹیسٹ یِمن بچن، رِٹن تہِ آسہِ تہٕ وایوا تہِ آسہِ انشاءاللہ العزیز۔ اتھ سۭتۍ سۭتۍ چھُ گُزٲرِش کہِ یتھ مدرسس اندر چھِ کینٛژن اساتذہ کرامن ہٕنٛز وٕنکیٚنس گُنجائش موجود۔ ترجیح دِنہٕ تِمن یِم زن الحمدللہ مدنی علماء آسن۔ اگر سانہِ بچی آسن کینٛہہ یِم زن فارغہ آسن، تِمن یی امہِ کھۄتہٕ تہِ زیادٕ ترجیح ییٚمہِ حیثیت دِنہٕ، چوٗنٛکہِ یہِ چھُ طالباتن ہُنٛد مدرس۔ اتھ سلسلس اندر چھُ گُزٲرِش تِمن کہِ تِم کرن پنُن ریزیوم سبمٹ مدرسۃ البنات کِس آفسس اندر، تہٕ تِہُنٛد یُس زن امتحان آسہِ یا تِہُنٛد یُس زن انٹرویو آسہِ، سُہ آسہِ انشاءاللہ العزیز 22 فروری 2024 انشاءاللہ العزیز مدرسے ہادہس منٛزٕے۔ لہذا گُزٲرِش چھِ تمام بلا لحاظ مسلک و جماعت، تمام مُسلمانن کہِ یِم وٕنیُک تامتھ اسہِ فارغہ سپٕز، تِہُنٛد تعداد چھُ ٹچنگ 100۔ یِمو پننِس اطراف و اکنافس اندر سُہ نوٗر چھُ پھٔہلومُت، ییٚمہِ نوٗرٕکۍ أسۍ سٲری چھِ متمنی۔ وٕنکیٚنس چھُ نٲدِر موقعہٕ مُسلمانن کہِ تِم کرن پننٮ۪ن بچین داخلہٕ فوراً سے پیشتر، تاکہِ یُس زن غیرن ہُنٛد ونُن تہِ چھُ، "Give me good mother, I will give you good nation." تُہۍ دِیِو مےٚ رٕژ موج، بہٕ دِمہو تۄہہِ رُت قوم۔ اگر أسۍ اکھ بچی چھِن تیار کران، یہِ چھُ اکھ قوم تیار گژھان۔ امہِ خٲطرٕ چھِ أسۍ گُزٲرِش کران کہِ کٕہٕنۍ تہِ روزِ نہٕ پتھ۔ اتھ نٲدِر موقعس کرن نہٕ کُنہِ قٕسمٕچ کانٛہہ تہِ ضایع کرنٕچ کوٗشش، بلکہِ واتن فوراً سے پیشتر یِمن مذکوٗرہ جاین اندر یِہُنٛد اسہِ تذکرٕ کوٚر تۄہہِ برونٛہہ کنہِ، فارم کرن حٲصِل تہٕ فوراً سے پیشتر کرن محدوٗد سیٖٹہٕ آسنہٕ کِس صوٗرتس اندر پنٕنۍ بچی دٲخلہٕ نِنس منٛز پیش قدمی، تاکہِ تِہُنٛد آخرت تہِ، تِہُنٛد دُنیا تہِ گژھِ عبدالآباد۔ یِم امہِ خٲطرٕ یتھ مدرسس چلاون وٲلۍ چھِ، بلا لحاظ مسلک و جماعت، یہِ چھُ تِہنٛدِ خٲطرٕ توشے آخرت تہٕ صدقے جاریہ۔ تِہنٛدِ خٲطرٕ تہِ چھُ خوشی کہِ تُہُنٛد پونٛسہٕ یتھ عظیٖم چیٖزس اندر چھُ خرٕچ گژھان، سُہ چھُ تۄہہِ برونٛہہ کنہِ۔ یِم بچی چھِ تہجد گُزار، یِم بچی چھِ الحمدللہ عالمہ، یِم بچی چھِ الحمدللہ حافظہ، یِم بچی چھِ الحمدللہ فاضلہ، تہٕ یِمن بچین چھِ تُہنٛزِ حوصلہ افزٲیی ہٕنٛز ضروٗرت۔ اتھ سۭتۍ سۭتۍ کرو أسۍ گُزٲرِش، یِم سٲنۍ یہِ آواز آسن سماعت فرماوان، تِمن اگر اللہ تعالیٰ ہن آسہِ وُسعت کٔرمٕژ عطا، تِم تھاون نہٕ پنٕنۍ وُسعت پوشیدٕ کینٛہہ، تِم یِن برونٛہہ کُن، یِمن بچن ہٕنٛدِس کھٮ۪ن چٮ۪نس اندر تہٕ روزنس اندر کرن پنُن تعاوُن پیش، تاکہِ أسۍ کرو مزید بچن دٲخلہٕ نِنس منٛز تہٕ دِنس منٛز کامیٲبی تہٕ کامرٲنی حٲصِل۔ یُس اسہِ اکھ بیاکھ سٹوری چھِ یتھ تعمیٖر کرٕنۍ، تتھ منٛز کرن پنُن میٹیریل پیش، تتھ منٛز کرن پنُن زر پیش، تتھ منٛز کرن پنُن تعاوُن پیش۔ أسۍ روزو انتہٲئی زیادٕ منتظر تُہنٛدِس تعاوُنس تہٕ بیٚیہِ روزو منتظر تُہنٛدٮ۪ن بچن ہٕنٛدِس داخلس۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔